پیارے بچو السلام علیکم أزیُک ٹاپِک چھُ اَسہِ ایٚگزَرسایز ؤرٕک یُس زَن اَسہِ چَپٹَر مۄکلو ایسِڈٕز بیسِز اینٛڈ سالٹٕز کوسچن نمبر وَن چھُ اَسہِ فِل اِن دَ بٕلینٛک سپیسِز باے چوٗزِنٛگ کَریکٹ وٲڈٕز فرٛام دَ لِسٹ گِوَن بِلو اَسہِ چھِ اَتہِ ہٲیِتھ اَکھ لِسٹ اَکھ یِمَن وٲڈَن ہُنٛد یِم زَن کَریکٹ وٲڈٕز چھِ یِمَے چھِ بَرٕنۍ اَسہِ یِمَن سپیسَن منٛز کُس کَتَتھ لَگہِ گۄڈنِکُے چھُ اَتہِ بِٹَر اینٛٹٕس کَروسِو سایٹرِک سوپی سِلیکٕڈ لایِم یِم چیٖز گۄڈنیُک یُس زَن اَسہِ اَتہِ خٲلی جاے چھِ یہِ چھُ دَ ایسِڈ فاوُنٛڈ اِن لیمَنٕز اِز تَتھ چھِ وَنان أسۍ سایٹرِک ایسِڈ یُس زَن لیمبَس لیمبِس منٛز چھُ آسان سُہ چھُ آسان سایٹرِک یَتھ چھُ تۄہہِ لیوٗکھمُت تھوٚومُت کیٚنٛہہ تُہۍ کاپی کِتابہِ لیٚکھِتھ تہِ اَتھ چھِ وَنان أسۍ سایٹرِک ایسِڈ دَ بیسِز ہیو اے یِمَن چھِ آسان بِٹَر ٹیسٹ اینٛڈ سوپی ٹَچ یہِ تہِ چھُ اَتھ یہِ خٲلی جاے ترٛیٚیِم دَ سِٹِنٛگ آف دَ اینٛٹٕس کَنٹینٕز فارمِک ایسِڈ اینٛٹٕس یا بیٖز یا یِم زَن اَسہِ آسان چھِ یِمَن منٛز چھُ آسان فارمِک ایسِڈ یِہِنٛدٮ۪ن یِمَن سِٹِنٛگَس منٛز سَلفیوٗرِک ایسِڈ اِز ہایلی کَروسِو ایسِڈ سُہ چھُ ہسا واریاہ زیادٕ کَروسِو اَمہِ سۭتۍ چھِ ہٮ۪کہِ ژَم تہِ اَسہِ دٔزِتھ اگر یہِ ژَمہِ پٮ۪ٹھ پیٚیہِ ایسِڈِک سویلٕز آر نیوٗٹرلایزٕڈ وِتھ سِلیکٕڈ لایِم یِمَن چھِ سِلیکٕڈ لایِم یِوان سۭتۍ ترٛاونہٕ ایسِڈِک سویلَن یِم چھِ بَنان نیوٗٹرلایز گژھان وٕچھ اَتہِ نمبر سیکَنٛڈ اَتہِ سٹیٹمنٹٕس گِوَن بِلو آر اِنکَریکٹ رایٹ دَ کَریکٹ سٹیٹمنٹٕس تُہۍ لیٚکھِو سُہ کَریکٹ سٹیٹمنٹٕس اگر یِم چھِ بۄنہٕ کَنۍ چھِ ہٲیِتھ اِنکَریکٹ سٹیٹمنٹٕس چھِ ہٲیِتھ نمبر وَن چھُ اَتہِ سَلفیوٗرِک ایسِڈ اِز این ایٚگزامپٕل آف این آرگینِک ایسِڈ سَلفیوٗرِک ایسِڈ ہسا چھُ آرگینِک ایسِڈٕچ ایٚگزامپٕل یہِ چھا صحیح کِنہٕ غلط یہِ چھُ غلط یہِ چھُ اَتہِ اورَے اِنکَریکٹ ہٲیِتھ اَسہِ أسۍ لیٚکھو اَتھ سَلفیوٗرِک ایسِڈ اِز این ایٚگزامپٕل آف اےٚ مِنرَل ایسِڈ اَتھ چھُ یُتُے یوت لیٚکھُن آرگینِک ایسِڈ چھُ اَتھ ژَٹُن یہِ چھُ مِنرَل ایسِڈ آسان مِنرَل ایسِڈ گوٚو یِم کَمپٕلیٖٹ یِتھَے کَنَتھ چھُ بِلوٗ لِٹمَس پیپَر ٹٔرنٕز رٮ۪ڈ اِن اےٚ بیسِک سٔلوٗشَن بیسِک سٔلوٗشَنَس منٛز چھِ بِلوٗ لِٹمَس پیپَر رٮ۪ڈ گژھان نہ سُہ چھُ گژھان ایسِڈِک سٔلوٗشَنَس منٛز نہ کہِ بیسِک گوٚو بِلوٗ لِٹمَس پیپَر ٹٔرنٕز رٮ۪ڈ اِن این ایسِڈِک سٔلوٗشَن اَتھ لیٖکھزیو اِن این ایسِڈِک سٔلوٗشَن نمبر ترٛےٚ سٹیٹمنٹ چاینا روز سٔلوٗشَن ٹٔرنٕز گرٛیٖن اِن سایٹرِک ایسِڈ سٔلوٗشَن سایٹرِک ایسِڈ سٔلوٗشَنَس منٛز اگر ترٛاوُن اَسہِ چاینا روز سٔلوٗشَن سُہ ہَسا چھُ گژھان گرٛیٖن یہِ چھُ اِنکَریکٹ سٹیٹمنٹ بٔلکہِ چھُ سُہ ہَسا چھُ گژھان ٹٔرنٕز میگینٹا اِن سایٹرِک ایسِڈ سٔلوٗشَن اگر أسۍ وٕچھو چاینا روز سٔلوٗشَن ٹٔرنٕز گرٛیٖن ژَٹو اَتھ لیٚکھو میگینٹا ایم اے جی ای این ٹی اے میگینٹا نمبر فور فارمِک ایسِڈ اِز فاوُنٛڈ اِن دَ سٹِنٛگ آف اےٚ گرٛاس اوٗپَر یہِ چھا گرٛاس اوٗپَر سٕنٛدِس سٹِنٛگَس منٛز نہ فارمِک ایسِڈ اِز فاوُنٛڈ اِن دَ سٹِنٛگ آف اےٚ آف این اینٛٹ بیٚیہِ گوٚوُس لیٚکھُن بیٖز اینٛٹ اینٛڈ بیٖز نمبر فایِو ڈیوٗرِنٛگ نیوٗٹرلایزیشَن اینٛڈ ایسِڈ رِیَکٹٕس وِد دَ سالٹ ٹُو فارم واٹر اینٛڈ اےٚ بیس ایز پرٛوڈَکٹٕس یہِ چھا اَتھ منٛز گژھان نہ یہِ چھُنہٕ کینٛہہ ڈیوٗرِنٛگ نیوٗٹرلایزیشَن اینٛڈ ایسِڈ رِیَکٹٕس وِد اےٚ بیس ٹُو فارم واٹر اینٛڈ اےٚ بیس ایز باے پرٛوڈَکٹٕس یہِ چھُ بیس سۭتۍ گژھان اَسہِ اگر أسۍ وٕچھو ڈیوٗرِنٛگ نیوٗٹرلایزیشَن اینٛڈ ایسِڈ رِیَکٹٕس وِد اےٚ بیس سالٹ ژوٚٹ اَتھ اَتھ چھُ لیٚکھُن بیس گوٚو یہِ پَتہٕ چھُ بیٛاکھ اَکھ کوسچن اَتہِ ٹرٛوٗ فالٕس رایٹ ٹرٛوٗ آر فالٕس اِن فرٛنٛٹ آف دَ فالویِنٛگ سٹیٹمنٹٕس سٹیٹمنٹ چھُ یورٕ کَنۍ دِتھ اَتھ چھُ لیٚکھُن یورٕ کَنۍ یہِ چھا ٹرٛوٗ کِنہٕ یہِ چھُ فالٕس گۄڈنیُک سٹیٹمنٹ یُس زَن اَسہِ چھُ ٹوٗتھ ڈِکے اِز کازٕڈ باے دَ پرٛیزَنٕس آف بیسِک سَبسٹَنٕس اِن ماوُتھ یُس زَن بُنیٲدی چیٖز اَسہِ آسان چھُ ماوتھَس منٛز کانٛہہ تہِ یہِ یُس تَمہِ سۭتۍ ہَسا چھُ گژھان ٹوٗتھ ڈِکے نہ تَمہِ سۭتۍ چھُنہٕ گژھان ٹوٗتھ ڈِکے کینٛہہ یہِ ہَسا چھُ فالٕس اَتھ گوٚو لیٚکھُن فالٕس دَ سَبسٹَنٕس وِچ شوز ڈِفرَنٹ کَلٲرٕس اِن ایسِڈٕس اینٛڈ بیسِز آر کالڈ اِنڈِکیٹٲرٕس یِمَن چھِ وَنان اِنڈِکیٹَر یہِ چھُ ٹرٛوٗ مِلِک آف میگنِشیا اینٛڈ سِلیکٕڈ لایِم آر دَ ایٚگزامپٕلٕز آف نیوٗٹرَل سَبسٹَنسِز یِم چھِ نیوٗٹرَل سَبسٹَنسِز ایٚگزامپٕل نہ یہِ چھُ فالٕس ایسِڈ رین اِز کازٕڈ باے دَ ایٚکسٮ۪س آف کاربَن ڈاے آکسایڈ اِن اَیَر یہِ چھُ فالٕس یہِ چھُنہٕ اَمہِ سۭتۍ گژھان کینٛہہ بٔلکہِ چھُ یہِ گژھان ییٚلہِ زَن اَسہِ یِم زَن ہایلی کَروسِو یِم ایسِڈٕس چھِ آسان موٗجوٗد تِموٕے سۭتۍ چھِ گژھان یِتھَے کٔنۍ چھِ پوٹیشیَم ہایڈرٛاکسایڈ ٹٔرنٕز بِلوٗ لِٹمَس رٮ۪ڈ
یہِ ہسا چھُ پوٹیشیم ہایڈرآکسایڈ یُس زَن چھُ یہِ ہسا چھُ بِلیوٗ لِٹمَس ریڈ، نہ یہِ چھُ فالٕس. موسٹ آف دَ فروٗٹٕس کَنٹین آرگینِک ایسِڈ، یِمن منٛز ہسا چھُ آرگینِک ایسِڈ اکثر فروٗٹن منٛز آسان، یہِ چھُ ٹروٗ. مۄکلیو اَسہِ کوسچن نمبر وَن. یِتھٕے کٔنۍ چھِ اَسہِ بۄن کَنۍ آنسر دَ فالوِنٛگ کَنۍ، نیم تھری آرگینِک اینڈ تھری اِن آرگینِک ایسِڈٕس. اَسہِ چھِ ترٛےٚ آرگینِک ترٛےٚ اِن آرگینِک ایسِڈٕس، یہِ لیکھو أسۍ کاپی پٮ۪ٹھ. کوسچن نمبر وَن چھُ، اَتھ لیکھو أسۍ آنسر. ترٛےٚ اِن آرگینِک تہٕ ترٛےٚ آرگینِک ایسِڈن ہُنٛد ایٚگزامپٕل چھُ اَسہِ لیکھٕنۍ. أسۍ لیکھو گۄڈٕ آرگینِک ایسِڈٕس. یِتھ کٔنۍ زَن اوترٕ تہِ تۄہہِ ووٚنمو مےٚ آرگینِک ایسِڈٕس کیٛاہ گٔے، یِم زَن نیچرَل ایسِڈٕس چھِ آسان موٗجوٗد نیچرَل چیٖزَن منٛز. آرگینِک ایسِڈٕس کُس کُس چھُ؟ آرگینِک ایسِڈ گوٚو سایٹرِک ایسِڈ، سایٹرِک ایسِڈ ٹارٹیرِک ایسِڈ تہٕ لیکٹِک ایسِڈ، یِم گٔے آرگینِک ایسِڈٕس. وۄنۍ چھُ اَسہِ لیکھُن اِن آرگینِک ایسِڈٕس، اِن آرگینِک ایسِڈٕس. اِن آرگینِک ایسِڈٕس منٛز چھُ سَلفیوٗرِک ایسِڈ، ہایڈروکلورِک ایسِڈ، ہایڈروکلورِک ایسِڈ، سَلفیوٗرِک ایسِڈ تہٕ بیٚیہِ گوٚو اَتھ منٛز نایٹرِک ایسِڈ اینڈ نایٹرِک ایسِڈ. گوٚو یہِ گوٚو اَتھ جواب اَسہِ، آرگینِک ایسِڈٕس کُس کُس چھُ آسان تہٕ اِن آرگینِک ایسِڈٕس کُس کُس چھُ آسان. پَتہٕ چھُ بیٛاکھ اَسہِ کوسچن نمبر ٹوٗ، وٹ آر اِنڈِکیٹٲرٕس، اِنڈِکیٹٲرٕس کیٛاہ گٔے، نیم اینی تھری اِنڈِکیٹٲرٕس اینڈ سٹیٹ دَ کَلَر چینٛج وِچ ٹیکٕس پٕلیس اِن ایسِڈٕس اینڈ بیسِز. اِنڈِکیٹٲرٕس کیٛاہ گٔے؟ اِنڈِکیٹٲرٕس گٔے تِم چیٖز یِمو سۭتۍ اَسہِ نَم اَسہِ کَلَر اَسہِ ژھانٛڈنَس منٛز اَسہِ مَدَد کَران چھِ. اَتھ لیکھو أسۍ ڈیفنِشَن، اِنڈِکیٹٲرٕس کیٛاہ گٔے گۄڈنٮ۪تھٕے. The complex naturally occurring substances, the complex naturally occurring substances which change their color, we change their color on coming in contact with acidic or basic substances are called indicators. یِمن چھِ وَنان أسۍ اِنڈِکیٹٲرٕس. یِم ہسا گٔے تِم چیٖز تِم یِم زَن اَسہِ کَمپٕلیکٕس نیچرٔلی اوکرِنٛگ سَبسٹَنسِز آسان چھِ، یِم زَن پَنُن چینٛج کَران کَلَر ییٚلہِ یِمَن کَنٹیکٹ گژھِ کُنہِ ایسِڈِک یا بیسِک سَبسٹَنسِز سۭتۍ. وۄنۍ چھِ اَسہِ اَتہِ وَنان کہِ ؤنِو سا کُس کُس کَلَر تُہۍ ؤنِو سا ترٛےٚ اِنڈِکیٹَر، یہِ ہَسا یہِ ترٛٮ۪ن اِنڈِکیٹرَن منٛز تِمَن منٛز کیٛاہ کیٛاہ چھِ ایسِڈَس منٛز تہٕ بیسَس منٛز کیٛاہ چینٛج چھِ گژھان تِمَن منٛز. أسۍ لیکھو نیم آف تھری اِنڈِکیٹٲرٕس، ترٛٮ۪ن اِنڈِکیٹرَن ہُنٛد ناو. اَتھ منٛز لیکھو أسۍ لِٹمَس، یہِ چھُ اَسہِ نیچرَل یُس زَن اَسہِ اِنڈِکیٹَر چھُ، لِٹمَس چھُ، فِنوفتھیلیٖن چھُ، فِنوفتھیلیٖن چھُ اینڈ مِتھایل اورینٛج. اگر أسۍ وٕچھو یِمَن منٛز کیٛاہ چھُ گژھان، یِمَن منٛز یُس زَن ایسِڈٕس یا بیسِک سَبسٹَنسٕز سۭتۍ أسۍ رَلاوو اَمہِ سۭتۍ کیٛاہ کیٛاہ چینٛجِز چھِ گژھان. اگر أسۍ وٕچھو گۄڈنیُکُے یُس زَن اَسہِ لیُکھ لِٹمَس یُس زَن چھُ، لِٹمَس منٛز اگر أسۍ کَرو کٲم ایسِڈَس منٛز ترٛاوو یہِ چھُ گژھان
اِٹ ٹٔرنٕز بِلو لِٹمَس ریڈ. أسۍ لیکھو اَتھ ایسِڈ ٹٔرنٕز بِلو لِٹمَس ریڈ. یہِ چھُ ریڈ کَلَر اَتھ بَناوان. وۄنۍ اگر بیسَس منٛز وٕچھو یا گۄڈٕ وٕچھو ایسِڈَن ترٛٮ۪نوَے ایسِڈَن منٛز کیٛاہ دوٚیِم فِنالوپتھلیٖن یہِ وٕچھو أسۍ یہِ چھُ کَران کٲم یہِ چھُ روزان رِمینٕز کَلَرلٮ۪س. یہِ چھُ کَلَرلٮ۪س روزان اِن ایسِڈ. نمبر ترٛےٚ مِتھایل اورینٛج یہِ تہِ چھُ اَکھ یُس زَن نیچرَل اِنڈِکیٹَر. یہِ چھُ چینجِز فرٛام اورینٛج ٹُو ریڈ. یہِ چھُ اورینٛج ٹُو ریڈ گژھان چینٛج ایسِڈَس منٛز. اورینٛج ٹُو ریڈ یِتھَے کَنۍ چھُ اَسہِ وٕچھ اَسہِ وٕچھُن یِمَن بیسَن منٛز کیٛاہ چھُ گژھان یِمَن. اوٚتام أسۍ ایسِڈُک ٹٮ۪سٹ اَتھ نِوان وۄنۍ گوٚو بیسُک. گۄڈنیُک وٕچھو أسۍ لِٹمَس یُس زَن چھُ یہِ چھُ بیسِز. اَتھ لیکھو أسۍ بیسِز چینٛج ریڈ لِٹمَس بِلوٗ. دوٚیِم فِنالوپتھلیٖن چینجِز بیسِز پِنٛک. یِم چھِ پِنٛک کَلَر اَتھ بَناوان بیسَن. مِتھایل اورینٛج چینجِز فرٛام اورینٛج ٹُو یَلو. یہِ چھُ اورینٛج ٹُو یَلو گژھان چینٛج اَتھ منٛز. گویا کہِ اورینٛج ٹُو یَلو یہِ گوٚو اَسہِ مۄکلو اَسہِ یہِ اِنڈِکیٹٲرٕس کۄسچَن. یہِ تھاوٕ بہٕ تۄہہِ بیٚیہِ فوکَس کٔرِتھ کیمرا اَتھ پٮ۪ٹھ یہِ تُہۍ ہیٚکِو گَرِ وٕچھِتھ. یہِ گوٚو گۄڈنیُک کۄسچَن. ترٛےٚ آرگینِک ایسِڈٕز سایٹرِک ایسِڈ ٹارتیرِک ایسِڈ لیکٹِک ایسِڈ. اِن آرگینِک ایسِڈٕز سَلفیوٗرِک ایسِڈ ہایڈروکلورِک ایسِڈ اینٛڈ نایٹرِک ایسِڈ. کۄسچَن نمبر ٹوٗ اِنڈِکیٹٲرٕز دَ کَمپٕلیکٕس نیچرٔلی اوکرِنٛگ سَبسٹَنسِز وِچ چینٛج دِیَر کَلَر آن کَمِنٛگ اِن کَنٹیکٹ وِد ایسِڈِک آر بیسِک سَبسٹَنسِز آر کالڈ اِنڈِکیٹٲرٕز. نیم آف تھرٛی اِنڈِکیٹٲرٕز لِٹمَس فِنالوپتھلیٖن اینٛڈ مِتھایل اورینٛج. لِٹمَس اگر ایسِڈ ٹٮ۪سٹ دِمو اَتھ ایسِڈ ٹٔرنٕز بِلوٗ لِٹمَس ریڈ. فِنالوپتھلیٖن رِمینٕز کَلَر لٮ۪س اِن ایسِڈ. مِتھایل اورینٛج چینجِز فرٛام اورینٛج ٹُو ریڈ کَلَر. یہِ چھُ ریڈ یَتھ لیکھِتھ ریڈ کَلَر. یِتھَے کَنۍ بیسِک ٹٮ۪سٹ دِمو أسۍ بیسِز چینٛج ریڈ لِٹمَس بِلوٗ. ٹھیٖک. فِنالوپتھلیٖن چینجِز بیسِز پِنٛک. یہِ چھُ بیسَن منٛز اگر أسۍ ترٛاوون یہِ چھُ پِنٛک بَنان. مِتھایل اورینٛج چینجِز فرٛام اورینٛج ٹُو یَلو. یہِ چھُ اورینٛج ٹُو یَلو چینٛج گژھان یُس مِتھایل اورینٛج اَسہِ نیچرَل اِنڈِکیٹَر چھُ. آز گٔے یِتی یِم کۄسچَن. صُبحَس کَرو أسۍ باقٕے. تھینٛک یوٗ.